پرٛژھ کُل وٕچھن والٮ۪ن چھُ میون مایہِ ہوٚت نمسکار۔ یہِ پرٛژھ کُل شروٗع کرنہٕ برونٛٹھ کرٕ بہٕ سارنٕے گُزٲرِش کہِ یِم پرٛژھ کٔرۍزیو شیئر، سبسکرایب کٔرۍزیو سٲنۍ چینل، بیٚیہِ کٔرۍزیو لایک ضروٗر، کیازکہِ اَمہِ سۭتۍ چھِ اَسہِ حوصلہٕ افزٲیی گژھان، بیٚیہِ چھِ أسۍ سونٛچان کہِ نوٚو نوٚو کرو، نَوِ نَوِ ساتہٕ۔ بِلکُل، بِلکُل۔ کیازکہِ ییٚلی تُہۍ یہِ پسنٛد کٔرِو، تیٚلی ہٮ۪کو أسۍ برونٛہہ پٔکِتھ۔ پکنٲوِتھ، بِلکُل۔ مگر بِملا جی، حوصلہٕ افزٲیی چھِ ضروٗری۔ ہاں، بِلکُل۔ چھُنہ؟ بِملا جی، یُس زن پرٛژھ أسۍ کران چھِ، لوٗکھ چھِ پسنٛد کران، کمنٹ تہِ چھِ لیکھان، تَمہِ خٲطرٕ کرو أسۍ پننٮ۪ن وٕچھن والٮ۪ن شُکریہ۔ ہاں، بِلکُل۔ بہٕ چھَس کران تِمن سارنٕے، یِمو کٔشیٖرِ پٮ۪ٹھ میانیو فرینڈسو، یِمو یہِ پروگرام کوٚرمُت چھُ، تِمن خۄش۔ تِمو کٔرۍ فون مےٚ کہِ أسۍ چھِ بَڑٕ خۄش میڈم، تۄہہِ کوٚروٕ یہِ پَنُن نہ سیو کلچرل، یہِ کوٚروٕ تۄہہِ یہِ شروٗع۔ کلچر، یہِ چھِ سٲنۍ ہیرِٹیج، یہِ چھِ نا ہیرِٹیج، یہِ چھِ سٲنۍ ہیرِٹیج، یہِ چھِ مطلب اَتھ منٛز چھِ أسۍ کٲشِر، یُس زَن پَنٕنۍ زبان چھِ، اَتھ منٛز یُس نیچر چھُ، یِمن پرٛژھن یُس اَسہِ یہِ پرٛژھن منٛز ورتومُت چھُ پٔتمہِ کالہٕ پٮ۪ٹھ، سانیو بُڈِ ببو، دادیو، تِمو ماجو، اگر سٲنۍ پُے تہِ پَکہِ برونٛٹھ تہٕ أسۍ گژھو خۄش۔ بہٕ چھَس ڈاکٹر ثمیٖنہ وانی ہُنٛد خاص کر شُکریہ کران کہِ تِمو کٔرۍ مےٚ واریاہن جاین اَتھ مُتعلق نا کہِ بہٕ تہِ سا کرٕ یہِ شیئر۔ بِلکُل۔ بہٕ چھَس تِمن کران۔ وۄنۍ چھُ ٹھیٖک چھُ، تیٚلہِ پٮ۪ن اَسہِ دُنیہٕکۍ ناو وَنٕنۍ، واریاہ ناو، مگر یہِ چھُ سارنٕے ہٕنٛدِ خٲطرٕ، سارنٕے ہٕنٛدِ خٲطرٕ، سارنٕے ہٕنٛدِ خٲطرٕ۔ تہٕ وۄنۍ کرو أسۍ یہِ شروٗع۔ شروٗع کرو کہِ تُہۍ کٔرِوا شروٗع کِنہٕ بہٕ کرٕ شروٗع؟ سُہ وۄنۍ، تۄہہِ چھُو مےٚ باسان کہِ مےٚ چھُ خزانہٕ۔ آ، بِلکُل، خزانَے چھُ، خزانہٕ چھُ، سُہ چھُ کَڑُن اَسہِ۔ وۄنۍ کَرٕ بہٕ آز، بہٕ وَنہٕ، أسۍ چھِنہ اکثر وَنان، اَنٮ۪ن أچھَن گاش۔ یہِ چھَنہ، یہِ آسِوٕ بوٗزمُت۔ بِلکُل، اَنٮ۪ن أچھَن گاش۔ اَنٮ۪ن أچھَن گاش۔ مگر ییٚمہِ ساتہٕ أسۍ انتاکشری کران چھِ، تَمہِ ساتہٕ چھُنہٕ پٮ۪وان۔ تَمہِ ساتہٕ چھُ گژھان مٔشِتھ، ٲدۍ اَٹکے أسۍ اَتھ ٲس پٮ۪ٹھٕے اوترٕ۔ ییٚمہِ ساتہٕ أسۍ ٲسۍ کران سُہ پرٛژھ کُل نا، انتاکشری پٮ۪ٹھ، تَمہِ دۄہ رُکے أسۍ اَتھ پٮ۪ٹھٕے، ٲر پیوٚو نہٕ یاد۔ اَنٮ۪ن أچھَن گاش پیوٚو مےٚ وٕنکٮ۪ن یاد۔ اَنٮ۪ن أچھَن گاش اگرے یِتھ کٔنۍ مانو کہِ سیوٚد أچھَن ہُنٛد، نہ کہِ تَمہِ سۭتۍ چھُنہٕ گاشی۔ مگر اَتھ منٛز چھُ کہِ یَس یہِ چھُ، یُس کانٛہہ کٲنٛسہِ کینٛہہ آسہِ نہٕ، تٔمِس خٲطرٕ بَنہِ کانٛہہ سہارٕ۔ أسۍ چھِ یا وۄنۍ آسَن پانٛژھ شےٚ کورِ، تَتھ منٛز آسہِ تٔمِس کُن اَکھ لٔڑکہٕ، اَکہٕ ننٛدُن۔ أسۍ چھِ وَنان، ہَتہٕ أمِس چھُ یہِ اَنٮ۪ن أچھَن ہُنٛد گاش۔ کیٛازِکہِ مٲلِس ماجہِ چھُ بُڈٕ بُزرگ گٔژھِتھ پَتہٕ یہِ اولادٕے آسان، چاہے سۄ کوٗر آسہِ آز کل کِس وقتس منٛز، سۄ کوٗر ٲسِن یا لٔڑکہٕ ٲسِن، تِم چھِ أچھ ہُنٛد گاش چھِ تِم آسان۔ مگر یہِ پرٛژھ تہِ چھِ خبر کر پٮ۪ٹھ چلان۔ مےٚ چھِ یہِ بوٗزمُت پنٕنۍ دادی نانی تہِ وَنان، ہتے یہِ چھُ اَسہِ، میانہِ أکِس آنٹی اوس، تٔمِس آسہٕ پانٛژھ کورِ، پَتہٕ اوس نہٕ روٚٹمُت اکھ، وۄنۍ یِتھ کٔنۍ تہٕ دوٚپُن، ہتے أمِس چھِ یہِ بِچارِ رادا مالہِ اَنٮ۪ن أچھن ہُنٛد گاش۔ وَنان اَتھ پٔتۍ کِنۍ تہِ چھِ یہِ اکھ، یہِ اکھ برہمن نہ ٲسۍ تِم جان نہ، رِشی مُنی ٹایپ نہ، برہمن گرٕ ہن اکھ یہِ، تِمن اوس کُنُے اکھ لٔڑکہٕ۔ یِم ٲسۍ دۄشوے بٲژ تیٖرتھن یاترایَن گژھان کران۔ یِمن اوس مگر أچھن اوسُکھ نہٕ بِچارٮ۪ن دۄنوٕنی گاش۔ یِمن اوس مگر اکھ سنتان، اکھ لٔڑکہٕ۔ تۄہہِ آسہِ نہٕ سُہ شرٛوَن کُمارٕنۍ شرٛوَن کُمارٕنۍ کہانی، ہاں، سۄ چھِ سارنٕے پتہ، کیازِ کہِ پران تہِ چھِ کِتابن منٛز۔ یہِ چھِ کِتابن منٛز تہِ لیٖکھِتھ۔ وَنان، یہِ اوس یِمن نِوان، پتہٕ یُتھُے یِم وۄرٛدھ گٔے، یہِ اوس وۄنۍ اوٚتَتھ تام، أمۍ نی یِم اَکہِ پھِرِ، أمۍ بنوو سۄ ڈٲنٛج ہِش چھَنہ آسان، یورٕ ترٛووُن اکھ تہٕ یورٕ ترٛووُن اکھ تہٕ واتنٲوِن یِم تیٖرتھَس پٮ۪ٹھ۔ یہِ چھِ کرٕچ کَتھ۔ دَپان یہِ چھِ، یِمن لٔج گرم اوس، یِمن لٔج ترٛیش سخت۔ تۄہہِ آسِوٕ بوٗزمُت یہِ کَتھ، وۄنۍ بہٕ چھَس توتہِ وَنان یادداشت بیٚیہِ واپس کرنہٕ خٲطرٕ۔ یِمن لٔج ترٛیش تہٕ یِمو ووٚن أمِس نیٚچوِس شرٛوَن کُمارَس، اَسہِ گٔژھ ترٛیش۔ أمۍ تھٲو یِم لَبہِ کُن أکِس جایہِ، یِم دۄشوَے مول موج، تہٕ یہِ اوس تیُتھ یِمن نا، سُہ چھُنہ وَنان، یہِ چھُ وۄنۍ وَنان، ہتے سُے چھُ شرٛوَن کُمار۔ یہِ گوٚو أکِس جرنَس پٮ۪ٹھ نا، نٔہر ٲس اَتہِ وَسان، یہِ گوٚو توٚتَتھ ترٛیش اَننہٕ خٲطرٕ۔ دَپان اَپٲرۍ چھُ راجا دشرتھ آمُت تَمہِ وقتہٕ۔ تہٕ سُہ اوس پَنُن شِکار کَرنہِ درٛامُت۔ اَنزٲنۍ منٛز، تٔمِس چھَنہٕ اَتٮ۪تھ یہِ پَتہ، یہِ اوس نا سُہ گژھُن اَتھ چھُ آسان نِیَم تورَے لیٖکھِتھ قۄدرَتَن تھوٚومُت کہِ أمِس گژھِ یہِ دوٗش کھَسُن، أمۍ چلوو تیٖر، سُہ آو شرٛوَن کُمارَس۔ یہِ گوٚو نا گایل اَتٮ۪تھ تہٕ یہِ مول موج چھُ ہُتہِ پرٛاران کہِ یہِ کوٚت گوٚو، یہِ کوٚت گوٚو، یِم چھِنہٕ یِوانٕے۔ ٲخٕر کار ییٚلہِ تِم یُتھُے تِمَن نَنیو نا کہِ أمِس ہا چھُ، یا چھُ یِتھ کٔنۍ زخمی، سُہ پَنُن شِکار تُلنہٕ خٲطرٕ ییٚلہِ آو، تَتہِ وُچھ تٔمۍ۔ تَتہِ وُچھ تٔمۍ یہِ۔ تہٕ راجا دشرتھس تہِ گوٚو کہِ ژٕ ما چھُکھ یہِ زٲنِتھ کران، تِم چھِ۔ تہٕ ییٚلہِ یہِ آو وۄنۍ یِمن نِش تہٕ أمۍ یُتھُے وُچھ، وَنان، اَمہِ ساتہٕ چھُ أمۍ سٕنٛدِ مٲلی أمِس دیُتمُت راجا دشرتھس شاپ کہِ یہِ اوس اَسہِ سانٮ۪ن اَنٮ۪ن أچھَن ہُنٛد گاش۔ کیٛازِکہِ یِہوٚے چھُ یِمَن، یِم چھِ بِچٲرۍ آسان أنۍ تہٕ یہِ چھُ یِمَن یاترایہِ یاترایہِ پھیرناوان۔ کہِ یِتھ کٔنۍ ژےٚ اَسہِ سون یہِ سہارٕ کوٚرُتھ اَسہِ نِش یہِ، تہٕ گژھ ژٕ تہِ مہٕ ٲسنے پننہِ ٲخری وقتہٕ، نتہٕ ٲسۍ تٔمِس ژور سنتان، مگر ییٚمہِ ساتہٕ راجا دشرتھن چھِ دیہہ تیاگ کٔرمٕژ، تٔمِس اوس نہٕ تَمہِ وقتہٕ اکھ تہِ پنُن شُر۔ بھرت تہٕ شترُگھن ٲسۍ کیکیی تَتھ تور جایہِ گٔمٕتۍ، رام تہٕ لکشمن ٲسۍ برونٛٹھ کُن درٛامٕتۍ۔ تہٕ وۄنۍ پتہٕ چھِ باقٕے پتہٕ کہِ کیکیی کُس وردان موٚنگ تہٕ کیٛاہ گوٚو تَتھ سُہ یہِ، تہٕ سُہ چھِ یہِ تَتہِ پٮ۪ٹھ آسہِ یہِ آمٕژ، یہِ چھِ اَنٮ۪ن أچھَن ہُنٛد گاش، تَتہِ پٮ۪ٹھ چھِ یہِ، اس لیے چھِ یہِ پرچلِت۔ یہِ چھُنہ، اس لیے چھِ یِوان أسۍ ویوہارس منٛز کران، یہِ چھِ أمِس اس لیے پَزِ اَسہِ یہِ رٕژھراوٕنۍ یہِ پرٛژھ۔ برونٛٹھ کُن تہِ أسۍ چھِ وَنان، أسۍ چھِ وَنان اَنٮ۪ن أچھَن ہُنٛد گاش، مگر کہانی چھِ یہِ پٔتۍ کِنۍ۔ اَتھ چھِنہ تٔتھۍ سۭتی وَنو، أتھۍ سۭتۍ بہٕ دَپان، یوٚتانۍ پوٚز پَزِ، توٚتانۍ عالم دَزِ۔ بِلکُل، یہِ تہِ چھو پرٛژھ۔ ہاں، یہِ تہِ چھِ، یِہوٚے چھِ پرٛژھ۔ یِہوٚے چھِ پرٛژھ۔ یِہوٚے چھِ، یوٚتانۍ پوٚز پَزِ، توٚتانۍ عالم دَزِ۔ یہِ زَن کَرو، اگر اَتھ سۭتۍ تہِ أسۍ کنیکٹ کَرو، ہُمن ما چھِ پتہ؟ تِمن ما ٲس پتہ؟ تِم ٲسۍ بِچٲرۍ أنۍ، تِمو ما وُچھ یہِ؟ تِمو وُچھ یہِ کہِ آم سا، أمۍ ہسا کوٚر سٲنِس نیٚچوِس سُنٛد شِکار، سُہ ژھُنُن مٲرِتھ۔ سُہ گوٚو وۄنۍ غفلتس کِتھ کٔنۍ گوٚو، کیٛاہ گوٚو تہٕ گوٚو مگر۔ گوٚو ما، پوٚز ما چھُ اَتٮ۪تھ ننان کِہیٖنۍ؟ بِلکُل، بِلکُل۔ یِتھَے کٔنۍ چھِ وَنان پوٚز، یوٚتانۍ پوٚز پَزِ، توٚتانۍ چھُ عالم دَزان۔ تِمو دیُت تٔمِس شاپ۔ سُہ شاپ گوٚو تٔمِس لیٖکھِتھ، گوٚو سُہ ہوٚکھِتھ گوٚو۔ یہِ تہِ چھو پرٛژھ۔ ہاں، یِتھَے کٔنۍ چھُ، وٕچھِو، اَسہِ سۭتۍ تہِ گوٚو یی۔ أسۍ تہِ چھِ، پوٚز یوٚتانٮ۪تھ پَزِ، عالم دوٚد۔ أسۍ تہِ چھِ جلاے وطنی منٛز۔ بِلکُل، بِلکُل۔ بِلکُل چھِ أسۍ جلاے وطنی منٛز، کیٛازِکہِ یوٚتانٮ۪تھ وۄنۍ یہِ پوٚز پَزان، پَزان، پَزان کیٛاہ گوٚو، أسۍ کیٛازِ درٛاے، أسۍ کٔمۍ کٔر، أسۍ کیٛاہ گوٚو، کیٛاہ گوٚو اَسہِ سۭتۍ؟ یہِ چھِ زِندٕ مِثال وٕنکیٚنَس۔ یہِ چھِ زِندٕ مِثال وٕنکیٚنَس سٲنۍ۔ یوٚتانۍ پوٚز پَزِ، توٚتانۍ عالم دَزِ۔ بِلکُل۔ وۄنۍ چھَو وٲرۍ۔ اچھا، وۄنۍ چھِ بہٕ دوٚیِم وَنو بہٕ وازٕ، نہ مَرِ ماگَس تہٕ نہ مَرِ درٛاگَس۔ یہِ چھو کۄس پرٛژھ؟ وازٕ نہ مَرِ ماگَس تہٕ نہ مَرِ درٛاگَس۔ یہِ چھِ یِتھ پٲٹھۍ چھُ یہِ سیوٚدُے یہِ، مگر یہِ چھُ یِوان کہِ ییٚمِس اِنسانَس یہِ چیٖز آسان چھُ، تٔمِس چھُنہٕ تَمہِ وقتہٕ تَمیُک قدر آسان۔ قدر چھُ تران فِکرِ ییٚلہِ درٛاگ وۄتھان چھُ۔ ییٚمہِ ساتہٕ، مگر یہِ وازٕ چھُنہ، یِم وُرٕ بَلَس آسان ہمیشہِ تٔتی۔ أمِس کُس درٛاگٕے باسہِ؟ یہِ چھُ تُہٕنٛدِ گرِ تہِ خانٛدر شٲدی یژھن سارنٕے، اَپارِ یَپور اَسہِ سانٮ۪ن سا، یا یِم تہِ سٲری چھِ تِمن یژھن خانٛدر تہٕ وۄژھب کَرٕنۍ۔ یہِ وازٕ چھُنہ اَتھ اِنچارٕج آسان۔ أمِس اگرے درٛاگ ہُپٲرۍ ٲسۍتن خبر کیٛاہ، مگر یہِ تُلہِ بَتہٕ ترٛٲمۍ تہٕ کھیٚیہِ پانَس۔ أمِس کُس وُجہِ وُرٕ بَلَس پٮ۪ٹھ؟ وۄنۍ اگرے ماگ آسہِ، أسۍ چھِ دَپان ہتے کانٛگٕر، کانٛگٕر تۭرِ تۭرِ کٔر رۄپیہِ ہَتَس کانٛگٕر تھاوان بنٛد۔ کہِ مگر کانٛگرِ گوٚژھ نارٕ جوش گوٚژھ آسُن۔ وۄنۍ ییٚمہِ ساتہٕ درٛاگ اوس، تَتہِ آسان ژٕنہِ آسان، زیُن، پٮ۪ٹھٕ چھےٚ پَتہ کٔشیٖرِ ہُنٛد وَندٕ کُس تَپٲرۍ ٲس تَتہِ یِوان تۭرِ سۭتۍ۔ وۄنۍ آو گاش یا پَتہٕ برونٛہہ کُن آسہٕ بُخارِ، ہیٖٹر، مگر ییٚمہِ ساتہٕ اَتھ کانٛگرِ تہٕ تَمہِ ساتہٕ ٲسۍ رٕہ رٕہ کَران کہِ کانٛگرِ جوش اَکھ میلہِ نہ۔ مگر کانٛگرِ بغٲر چھا چلان؟ نہ، کِہیٖنۍ چھُنہٕ۔ تَتہِ ییٚمہِ ساتہٕ بِجلی گژھان چھِ، پَتہٕ کیٛاہ کٔرِو؟ نہ، نہ، کانٛگرِ چھَو، کانٛگرِ واتہِ نہٕ کِہیٖنۍ تہِ، کانٛگرِ واتہِ نہٕ کٕہٕنۍ تہِ۔ وۄنۍ زَن آسہِ ماگ، ماگنَس رٮ۪تَس تہِ چھُ یِہوٚے وازٕ دٔرِتھ، کیٛازِکہِ أمِس چھُنہ وُرٕ چلانٕے، أمِس چھُنہ اَتہِ چلانٕے بَٹھٕ، ژِنہِ بَٹھٕ یِم چھِس آسان چلانٕے، پاکَس چھُ ہُپٲرۍ ماز آسان تہٕ یَپٲرۍ دَمولو آسان۔ اَتہِ کوٚت أمِس چھُ اَمہِ کُے جوش آسان، یوٗت نہٕ أمِس رَننُک جوش چھُ آسان، تیوٗت چھُ أمِس آسان بِلکُل، یوٗت نہٕ برونٛہہ کَنہِ یہِ وُرٕ چھَس آسان۔ اس لیے نہ مَرِ یہِ ماگسٕے تہٕ نہ مَرِ درٛاگسٕے۔ تہٕ خلق مَرِ ماگس تہِ تہٕ درٛاگس تہِ۔ یَس نہٕ آسہِ وقتہٕ وِزِ یہِ۔ بِلکُل۔ ماگ تہِ تہٕ درٛاگ تہِ۔ درٛاگس منٛز تہِ مَرِ نہٕ۔ تہٕ ماگس منٛز تہِ مَرِ نہٕ۔ بۄچھِ چھُنہٕ مَران کِہیٖنۍ۔ ماگس منٛز چھِ تۭر آسان، تٔمِس چھُ توتہِ آسان وُشنیر۔ تٔمِس چھُ توتہِ آسان وُشنیر۔ درٛاگس منٛز چھُ أمِس آسان برونٛہہ کَنہِ سَتھ سِنۍ، 10 سِنہِ ترٛٲمۍ آسان تَتٮ۪نَس۔ یہِ تُلہٕ تُجِن اَکھ پلیٹ ہنا تہٕ کھیٚیَن یا پرٛژھٮ۪س کُس۔ خانٛدرَس منٛز سارنٕے آسان پَنٕنۍ وۄلٲرِش۔ أمِس کُس پرٛژھن کھیوٚتا کینٛہہ۔ بِلکُل۔ اس لیے چھِ یہِ بَنیمٕژ، یِم چھِنہٕ یِتھٕے آسان۔ نہ، نہ، سانہِ یِم زَن یِم پرٛژھٕ چھِ، یِم پرٛژھٕ چھِنہٕ یِتھٕے۔ بِلکُل، بِلکُل، بِلکُل۔ یِم چھِ ورتاونہٕ وِزِ اَسہِ تَران فِکرِ کہِ یِہُنٛد مطلب کیٛاہ چھُ۔ کوٗتاہ سوٚن مطلب، کوٗتاہ چھِ صحیح وقتہٕ کٔرمٕژ صحیح کَتھ۔ یہِ آسہِ کٲنٛسہِ وُچھمُت تَمہِ وقتہٕ سُہ وازٕ یہِ کَران، وَندٕ آسہِ، تٔمۍ آسہِ ووٚنمُت، دوٚپمُت، "ہتا تُہۍ چھِو ییٚتٮ۪تھ رٕہ رٕہ کَران، گژھٕ وٕچھِو نہٕ ہُہ۔" نہ، ییٚمہِ ساتہٕ رٕہ رٕہ کَران چھِ آسان، کانٛگٕر ہٮ۪تھ کُس چھُ واتان وازَس نِش؟ چھُس نا؟ چھُس نا واتان، ہے، تہٕ یَتھ ترٛاو سُہ یَتھ ترٛاو سُہ تیٚنٛگُل، یَتھ ترٛاو سُہ نار، یَتھ ترٛاو سُہ زٮ۪تہٕ کرٛٔژ۔ وۄنۍ چھِ بیٛاکھ کَتھ۔ وۄنۍ ؤنِو تُہۍ تہِ اَکھ۔ ہاں، مےٚ چھُ باسان، آز کٔر اَسہِ زیٖٹھ کَتھ۔ أسۍ کَرو ییٚتی، کیٛازِکہِ سٲنۍ وٕچھَن وٲلۍ گژھن نہٕ کینٛہہ تہِ بور گژھٕنۍ، کیٛازِکہِ اَسہِ وَنہِ نا سٹوری رٔژھن زیچھِ زیچھِ۔ اس لیے، حالانکہِ اَسہِ کٔر أکِس سۭتۍ بیٛاکھ کنیکٹ، دوٚیِم، تَتھ سۭتۍ کوٚر بیٛاکھ تہِ کنیکٹ۔ کنیکٹ وۄنۍ وَنہٕ بٕے بیٚیہِ بیٛاکھ۔ نہ، وۄنۍ کَرو أسۍ یہِ نَوِ لَٹہِ۔ ییٚمہِ لَٹہِ دِیِو تُہۍ اَسہِ اِجازت، شیئر کٔرۍزیو، کمنٹ کٔرۍزیو، سبسکرائب کٔرۍزیو ضروٗر۔ تہٕ بیٚیہِ ؤنۍزیو اَسہِ، اگر نَے تۄہہِ تہِ کانٛہہ پرٛژھ چھَو۔ آ، تُہُنٛد گژھِ اَسہِ لیکھُن، تُہُنٛد گژھن وَننہِ تِم، أسۍ آسو تِمن پٮ۪ٹھ کران۔ یوٗتاہ اَسہِ پانَس آسہِ پتہ، تیوٗتاہ آسو أسۍ تۄہہِ وَنان۔ دِیِو اِجازت۔ دِیِو اِجازت۔ نمسکار۔